ییٚلہِ امام زین العابدین علیہ السلامس سوال کوٚرُکھ، آیا کربلا اوسا سخت؟ جناب عباس ووٚن، گژھُن آسیا سخت؟ علی اکبرس نوزٕ یُن اوسا سخت؟ علی اصغرس تیٖر پُشاکل یُن اوسا سخت؟ اَکُے جواب اوس امام زین العابدین واپس فرماوان، الشام، الشام۔ عزادارانِ سید شہدا، بہٕ پکناوٕ أتھۍ ذِمہٕ تسلسل۔ اللہ تعالیٰ کٔرِنۍ تۄہہِ سارنٕے جناب زینب سٕنٛز زیارت نصیب۔ اَسہِ چھَنہٕ پتہ حضرت مصطفیٰ کیٛاہ کوٚر۔ مےٚ چھَنہٕ یہِ پتہ قاسم صٲبن کیٛاہ کوٚر۔ قاسم صٲبن کیٛاہ کوٚر۔ گوٚو، یِمو چھُ جناب سکینہ کوٚر۔ یِمو چھُ حضرت سکینہ سلام اللہ علیہا کوٚر۔ اگر تۄہہِ تہِ یی وننہٕ، باشعوٗرن تہِ یی وننہٕ، باغیوٗرن تہِ یی وننہٕ، تۄہہِ میلہِ نہٕ یہِ کُنہِ جایہِ، گرن منٛز میلٮ۪و نہٕ۔ دُنیٲیی معاملاتن منٛز میلٮ۪و نہٕ تۄہہِ یہِ، مگر أکِس جایہِ میلٮ۪و، گوٚو زِندانس منٛز۔ شام کِس زِندانس منٛز، یہِ 4 ؤری چھا 5 ؤری چھُ، تِتھ پٲٹھۍ ٲس تھر دِوان دیوارس، زن ٲس گُزر۔ زن ٲس گُزر قریب۔ پتہٕ کیٛاہ اوس؟ صرف اوس سیوٚدُے وَنان، "بَبَے، مےٚ چھُ شاہ کھالنَس تہٕ والنَس وارٕے۔ کیٛازِ مےٚ چھِ یِم ٹوپ مےٚ ترٛٲیِتھ چھِ، یِم زنجیٖر ترٛٲیِتھ چھِ۔" عزادار، وٕچھو جناب زینب۔ مےٚ ووٚن تۄہہِ، بہٕ کَرٕ مۄختصر، یعنی مۄختصر، مۄختصر۔ یہِ چھےٚ اَکہِ دۄہ بِہِتھ حضرت سکینہ أمِس بابنہِ کۄچھِ پٮ۪ٹھ۔ باب چھُ اَکہِ دۄہ أمِس میوٗٹھ دِنہٕ بدلہٕ یِمن رۄخسارن ساران۔ میوٗٹھ کوٚرنس نہٕ کینٛہہ۔ شیخ جعفر ششتری اعلی اللہ مقامہ لیکھان، دپان، جناب سکینہ سلام اللہ علیہا ییٚلہِ یہِ رۄخسارن ساران، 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 تہٕ أمۍ ووٚن بابس، دوٚپنس، "بابا، ییٚمہِ مایہِ سان ژٕ مےٚ کران اوسُکھ بوسہٕ، آز چھُکھ ژٕ سۄے ماے ہاوان، مگر آز چھُ بُتھِ پٮ۪ٹھ پھِروان اَتھٕ۔ وجہ کیٛاہ؟" دوٚپنَس، "کوٗری، اَکُے جواب وَنَے بہٕ، اَکُے جواب وَنَے بہٕ، باقٕے ؤری پوٚپ۔" دوٚپنَس، "بابہٕ کیٛاہ؟" دوٚپنَس، "أزکہِ پٮ۪ٹھ چھِنہٕ ژےٚ مےٚ نِش شۄنٛگُن کینٛہہ، أزکہِ پٮ۪ٹھ شۄنٛگَکھ ژٕ پۄپھَس نِش۔" دوٚپنَس، "بابا، ژٕ کُس رَٹان پانَس نِش؟" دوٚپنَس، "پَگہٕکۍ پٮ۪ٹھ رَٹَن بہٕ علی اصغر نالہٕ مَچہِ۔ بہٕ رَٹَن پَگہٕکۍ پٮ۪ٹھ علی اصغر نالہٕ مَچہِ۔ تُہۍ کیٛاہ کٔرِو؟ مگر یقیٖن چھُ امام حسینَس پَتہٕ کانٛہہ چشمہ روزِ نہٕ بنٛد۔ تُہۍ وَدنٲیہَکھ تہِ سٮ۪ٹھاہ، کوٚرُکھ تہِ سٮ۪ٹھاہ، تۄہے رٮ۪تھ ووت توتہِ، تُہۍ کیٛازِ چھِو وَدان؟ تۄہے کَتہِ ووٚن؟ یہِ چھُ علم، یہِ چھےٚ عنایت خۄداے سٕنٛز تۄہہِ، تُہٕنٛز یَتھ جمٲژ۔ تۄہہِ کٔرٕو حضرت زہرا سلام اللہ علیہا یہِ کٲم، تھٲونو مَٹہِ، حجہِ مَٹہِ چھُ نَکھٕ والُن۔ یہِ کِتھ پٲٹھۍ وٲلِو نَکھٕ تَتھ چھُ سُہ والُن۔ ییٚلہِ جناب زینبن نالہٕ مَٹہِ رٔٹۍ حضرت سکینہ، دوٚپنَس، "پۄپھے، أکسٕے کَتھِ منٛز جواب۔ بابن کیٛازِ ووٚن پَگہٕکۍ پٮ۪ٹھ؟ پَگہٕکۍ پٮ۪ٹھ رَٹَن بہٕ علی اصغر پانَس سۭتۍ، ژےٚ چھُے شۄنٛگُن پۄپھَس جناب سۭتۍ۔ اَتھ کیٛاہ وَنہِ؟ بیٚیہِ کیٛازِ ژوٗرُن؟ بُتھِس کیٛازِ اوس ساران؟ بُتھِس کیٛازِ اوس ساران؟" جناب زینب دوٚپُس، "مےٚ سَخ گژھِ۔" دوٚپنَس، "اَمیُک نتیٖجہٕ وٕچھَکھ ژٕ پَگاہ اوش تُلِتھ دِگرَس پَتہٕ۔" ییٚلہِ چپاتھ آیہِ بُتھِس، توحیٖد آباد کیو، شاہی کیو، یِم ییٚتہِ بِہِتھ چھِو، امام حسین نا چودھری، ترٛاو ؤتھِو امام حسین کورِ اَتھ۔ ترٛاو ؤتھِو امام حسین تاج کورِ اَتھ۔ ییٚلہِ چپاتھ آیہِ، تہٕ عزادارانِ سید شہدا پکان چھِ سفرس منٛز، گاہے کوفس منٛز، گاہے شامس منٛز۔ ییٚلہِ تھٔچ حضرت سکینہ، أمِس چھُ بہاے خوٗن یِوان۔ یِوان، یہِ چھُ پۄپھس وَنان، اے پۄپھے، اے پۄپھے، اے أمِس شُمرس وَن، ژےٚ چھُے لایہِ نُے، لاے، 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 لاے۔ یوٗتاہ خۄش گژھِ یہِ لاے، أمِس کیٛاہ کم گژھِ اگر یہِ تھکہٕ تھکہٕ لایہِ؟ اگر یہِ تھکہٕ تھکہٕ لایہِ، اگر یہِ تھکہٕ تھکہٕ لایہِ، دوٚپنس پوٗری لٔجے پۄپھ، تھکہٕ تھکہٕ لاینہٕ سۭتۍ کیٛاہ گژھِ؟ دوٚپنس، اگر یہِ تھکہٕ تھکہٕ لایہِ، مےٚ یی نہٕ یتھ ترٛٲلِس خوٗن کینٛہہ۔ کیٛازِ بہٕ چھُس وۄتھان کرٛول۔ ییٚلہِ مےٚ کرٛول وۄتھان چھُ، مےٚ چھُ پٮ۪وان پنُن باب یاد۔ یِتھ پٲٹھۍ چھُ حق ادٲیی کٔرمٕژ أمۍ مُصنِفن۔ ظلمِ کربلا کھۄتہٕ ظُلما پیوٚو، کوتاہ کرو دوٚر اَسہِ پَتہٕ شام۔ شام کیٛاہ اوس؟ یہِ وَنہِ صرف جناب زینب۔ ظلمِ کربلا کھۄتہٕ ظُلما پیوٚو۔ کٔرۍنو یہِ اوٚش ہار قبوٗل۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن اولادن، تُہنٛدٮ۪ن کورٮ۪ن کٔرِن دیٖن دُنیا آباد۔ جناب حسین امین خالق شفیع سانٮ۪ن اسلافن اجدادن ہٕنٛز قبر کٔرِن پُر نوٗر۔ صاحبِ کتاب چھُ ونان، تَلہٕ حض ؤنِو، ونان چھُ امام حسین، امام زین العابدین وۄتھٕ دَنہِ، وۄتھٕ دَنہِ تھوٚوُکھ اِستاد۔ نظر پیٚیہِ یزیدس۔ دوٚپنس، یِہوٚے گوٚوا ژوٗرِم امام؟ یِہوٚے گوٚوا امام زین العابدین؟ امام زین العابدینن ووٚنُس، دوٚپنس، اگر میون بٔڈِ بابہٕ یِیہِ، پتہٕ وٕچھِ مےٚ ییٚمہِ انمانہٕ اِستاد۔ دوٚپنس، وَن یزیدس، کیٛاہ کرکھ تَمہِ ساتہٕ؟ امام زین العابدین چھُ لوسمُت۔ تُہۍ ؤنۍزیو نہٕ کینٛہہ، بہٕ وَنہٕ یہِ پانے أمِس۔ دوٚپنس، یزیدو، ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ سایس تل چھِ۔ ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ سایس تل۔ ہے، یِم یتھ مجلسہِ منٛز چھِو، ہے، تُلِو نا پننہِ پننہِ جایہِ دَرِ۔ ہے، یاد کٔرِو نا بیمارِ کربلا۔ ہے، کِتھ پٲٹھۍ آسہِ ہے ؤسِتھ پٮ۪وان بیمارِ کربلا۔ ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ سایس تل۔ یِم شہرن منٛز بیمار، گامن منٛز بیمار، یتھ مجلسہِ منٛز بیمار، یِم ہسپتالن منٛز بیمار، طبیبانن منٛز بیمار، شفاخانن منٛز بیمار، یِم مسافر ورٲے بیمار، خدایا سارنٕے بیمارن کر شفایہِ کُلی عطا۔